بين يدي الساعة، من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب. اللهم ارحم حالنا وارحم عيالنا. ارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس تٔمِس خالقِ کائناتس کُن، ییٚمۍ اَسہِ نعمتِ ایمان سۭتۍ سرفراز فرمٲے۔ شکر و حمد سزاوار تٔمِس ذاتِ ذوالجلالس، ییٚمۍ سانہِ رشد و ہدایت خٲطرٕ قرآنِ مجیدُک نزول فرموو۔ حمد و ثنا تٔمِس خالقِ کائناتس، ییٚمۍ اَمہِ عظیٖم کِتابہِ ہٕنٛدِ تفسیٖر و تشریح خٲطرٕ، فہم و تفہیٖم خٲطرٕ یتھ اُمتس کُن سوٗز پنُن ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو نبوت کٮ۪ن 23 ؤرین پننیو افعالو اقوالو سۭتۍ قرآنِ مجیدٕچ تفسیٖر یتھ اُمتس برونٛہہ کنہِ پیش فرمو۔ یہِ سون زیرِ تفسیٖر سورہ مبارک چھُ، سُہ چھُ سورۃ الفاتحہ۔ ییٚمہِ سورہ مبارکٮ۪ن بعض آیاتن ہُنٛد ترجمہٕ تہٕ مختصر مفہوٗم کٔر اَسہِ کوٗشِش تۄہہِ برونٛہہ کنہِ تھاونٕچ۔ گُذشتہٕ خطبس اندر یُس زیرِ تفسیٖر آیہِ کریٖمہ اوس، سُہ اوس "إياك نعبد وإياك نستعين"۔ رۄبہٕ، أسۍ چھِ سٲری ژےٚ یٲژ عبادت کران، بیٚیہِ چھِ أسۍ ژےٚ یوت اِمداد منٛگان۔ أسۍ چھِ گۄڈٕ ژےٚ یٲژ عبادت، اَمہِ پتہٕ آو أسۍ چھِ ژےٚ یوت مدد منٛگان۔ عبادتُک تذکر کیازِ آو ابتداہس اندر اور معاونت کہِ طلبُک تذکر کیازِ آو مؤخر کرنہٕ؟ یِم سٲری چیٖز کٔرۍ اَسہِ گُذشتہٕ جمعہس اندر بیان۔ اور آز یُس اَسہِ موضوع چھُ، قرآنِ مجیٖد چھُ ذِکر کران تخلیٖقِ اِنسانُک بُنیٲدی ہدف تہٕ مقصد۔ رۄبین فرماوان، "وما خلقت الجن والإنس إلا ليعبدون"۔ یا رسول اللہ، یُس یہِ جِن اور بنی نوع اِنسان مےٚ کائناتس اندر وجوٗدس چھُ، ییٚمِس اِنسان سٕنٛز تخلیٖق مےٚ یتھ کائناتس اندر کٔرمٕژ چھےٚ، تمام لوٗکن واتنٲوِ پیغام، اتھ تخلیٖقی اِنسانیتس چھُ رۄبس اکُے مقصد، "ليعبدون"، تاکہِ تِم کرن کائناتس اندر میٲنی عبادت اور میٲنی غلٲمی۔ ییٚلہِ اصل چیٖز چھُ تخلیٖقی اِنسانیتس کہِ رۄبہٕ سٕنٛز غلٲمی تہٕ عبادت، مفسرین چھِ اکھ نقطہٕ اکھ تُلان، تیٚلہِ گوٚژھ بظٲہِر یہِ آیہِ کریٖمہ آسُن سورہ فاتحہ کِس ابتداہس منٛز، تاکہِ عبادت گژھِ ہا پتہٕ، مگر گۄڈٕ یی ہے یہِ کتھ کہِ اِنسان کیٛاہ چھُ بُنیٲدی دُنیاہس منٛز آمُت۔ علماء چھِ لیکھان کہِ "لأن العبادة لها أركان ثلاثة"۔ گۄڈٕ آو "الحمد لله رب العالمين"، تَمہِ پتہٕ آو "الرحمن الرحيم"، تَمہِ پتہٕ آو "مالك يوم الدين"۔ اَمہِ پتہٕ چھُ یِوان "إياك نعبد وإياك"۔ بظٲہِر ہسا گوٚژھ یہِ ہدفِ اِنسان، ییٚلہِ مقصدِ اِنسان یِہوٚے چھُ دُنیاہَس منٛز، تیٚلہِ گوٚژھ گۄڈٕ یِہوٚے آیہِ کریٖمہ آسُن، کیٛاہ؟ "إياك نعبد وإياك نستعين"۔ علماء چھِ لیکھان، یہِ آیہِ کریٖم چھُ اَوَے ژوٗرمِس نمبرس پٮ۪ٹھ۔ تِکیٛازِ اِنسان چھُ بطورِ اِنسان اللہ تعالیٰ سُنٛد ویسے بھی بندٕ۔ اگر سُہ تٔمۍ سٕنٛدِ بندگی ہُنٛد اِنکار تہِ کرِ، توتہِ چھُ رۄب سٕنٛدسٕے قہرس تحت۔ یِم اللہ تعالیٰ ہن تقدیٖر بنومُت چھُ، مُسلمان ٲسۍتن یا غٲر مُسلمان، رۄب سٕنٛدِ تقدیٖر نٮ۪بر ہیٚکیٛاہ نیٖرِتھ؟ ہرگز۔ یُس رۄبن أمِس لیکھِتھ کائناتس اندر شاہ چھِ تھٲومٕتۍ، اکھ اکھ رزق دانہٕ نِش چھُنس تھوٚومُت لیکھِتھ۔ اگر یہِ رۄبہٕ سُنٛد مُنکِر تہِ آسہِ، یہِ ہیٚکیٛاہ امہِ نظامہٕ نٮ۪بر نیٖرِتھ؟ مگر چوٗنٛکہِ یُس یہِ سورہ فاتحہ پرن وول چھُ، یہِ چھُ تٔمِس پٮ۪ٹھ ایٖمان انن وول۔ اس لیے ییٚلہِ اِنسان بحیثیتِ مومن رۄبہٕ سٕنٛز عبادت کران چھُ، تتھ عبادتس اندر گژھن بُنیٲدی ترٛےٚ چیٖز ملحوظِ نظر روزٕنۍ۔ اگر یہِ نوجوان یہِ کتھ تھاوان یاد، ییٚمہِ ساتہٕ أسۍ نماز پران، ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ سۭتۍ خٲر کران چھِ، ییٚمہِ ساتہٕ أسۍ صدقہٕ تہٕ خٲرات کران چھِ، تلاوتِ کلامِ پاک کران چھِ، پنٕنۍ اتھٕ تھوٚد تُلان چھِ، یا سجدٕ ریز گژھان چھِ، ییٚمہِ قٕسمٕچ تہِ ژٕ عبادت انجام دِ، تتھ اندر گژھن بُنیٲدی ترٛےٚ چیٖز لبنہٕ یِنۍ۔ بمجيئها مجتمعة تكون العبادة موجودة شرعا۔ ییٚلہِ یِم ترٛےٚ چیٖز عبادتس اندر لبنہٕ یِن، تیٚلہِ چھُکھ سۄ عبادت ژٕ واقعتاً کران یۄس رۄبس مطلوب چھِ۔ یہِ نۄقطہٕ سمجھو آرام سان، تِکیازِ أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ غلام دُنیہکِس پرٛٮ۪تھ کُنہِ مرحلس پٮ۪ٹھ۔ سانہِ عبادت، یِمن اندر کیازِ چھُنہٕ لذت، یِمن اندر کیازِ چھُنہٕ قرار؟ علماء لیکھان، ییٚلہِ عبادت انسان کرِ، اتھ گژھِ رۄب ونُن، یہِ چھِ عبادت۔ اسلیے شرعی عبادت ہسا چھِ، ییٚلہِ اتھ اندر بُنیٲدی ترٛےٚ چیٖز لبنہٕ یِن۔ اگر نہٕ عبادتس دوران یِمن ترٛٮ۪ن چیٖزن ہُنٛد ادراک آسہِ، ژٕ ونکھ پننہِ حسابہٕ کہِ مےٚ وول پنُن فرض نکھٕ۔ مےٚ ٲس ذمہٕ دٲری، بہٕ گوس بری ذمہٕ دٲری تل۔ یہِ ہیٚکہِ انسان ؤنِتھ، مگر یۄس رۄبس عبادت مطلوب چھےٚ، سۄ عبادت چھُکھ نہٕ ژٕ کران۔ یعنی ژٕ چھُکھ ذمہٕ دٲری نکھٕ والان۔ ژےٚ چھُے اکھ بار اکھ ممکن محسوٗس گژھان، یہِ بار چھُکھ پننیو شانو پٮ۪ٹھ تھوٚد تُلان۔ نہ، نہ، یہِ گژھِ نہٕ بار آسُن کینٛہہ۔ ییٚمہِ قٕسمٕچ ژٕ عبادت کرکھ، یہِ گژھِ شرعی عبادت آسٕنۍ، یۄس رۄبس مطلوب چھِ۔ اوے چھِ علماء لیکھان، اتھ شرعی عبادتس چھِ ترٛٮ۪ن چیٖزن ہٕنٛز ضروٗرت۔ اکھ چیٖز چھُ محبت۔ محبت معنی گوٚو کہِ ییٚلہِ ژٕ عبادت کرکھ، یہِ چھُنہٕ بور۔ ییٚلہِ ژٕ عبادت کرکھ، یہِ چھَنہٕ خٲلی ذمہٕ دٲری نکھٕ والٕنۍ، بلکہِ دوران عبادت گژھِ ژےٚ تصور آسُن کہِ مےٚ ییٚمہِ عبادت فرض چھےٚ کٔرمٕژ، مےٚ چھُ تٔمِس ذاتس سۭتۍ محبت۔ گوٚو، عبادت چھَنہٕ خٲلی ذمہٕ دٲری، بلکہِ یہِ چھُ بندس تہٕ رۄبس درمیان اکھ محبتُک رشتہٕ۔ رۄبہٕ، بہٕ چھُس سجدٕ کران چانہِ محبت۔ اتھ عبادتس چھُ لذت۔ رۄبہٕ، بہٕ چھُس زکوٰۃ ادا کران۔ یہِ چھُنہٕ مےٚ بور محسوٗس کینٛہہ، یہِ چھُس بہٕ چانہِ محبت ادا کران۔ گوٚو، انسان سٕنٛدِس پرٛٮ۪تھ کُنہِ عبادتس اندر گۄڈٕنیُک چیٖز سُہ کیٛاہ گژھِ آسُن؟ محبت۔ گٔے تمام عبادت گژھن أتھۍ بُنیادس پٮ۪ٹھ انجام یِنۍ دِنہٕ۔ یُس یہِ عبادت مےٚ پٮ۪ٹھ فرض کرن وول چھُ، سُہ چھُ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ علماء لیکھان، یُس یہِ آیہ کریمس گۄڈٕنیُک پران چھُ، الحمد للہ رب، یہِ ہسا چھُ یہِ رب العالمین ییٚمہِ ساتہٕ سُہ پران چھُ۔ الحمد للہ الفاظ ادا کران چھُ، یہِ ہسا چھِ محبتٕچ علامت۔ یہِ گژھِ محبت چون مضبوٗط کرُن خالقِ کائنات سۭتۍ۔ کیازِ بہٕ چھُس نہٕ لوٗکن محبت کران، ممکن وفا کرنا کِنہٕ نہ کرن۔ مےٚ چھُ لوٗکن سۭتۍ مایہِ محبت، خبر یہِ روزیا کِنہٕ نہ روزِ۔ نہ، بلکہِ مےٚ چھُ تٔمِس ذاتِ ذوالجلالس سۭتۍ محبت، یُس میٲنِس محبتس وفا کرن واجِنۍ ذات۔ انسان چھُ انسانس سۭتۍ محبت کران، أمِس چھُ ممکن غرض پنُن آسان۔ اگر غرض مۄکلیوس، پتہٕ چھُنہٕ یہِ محبت تہِ روزان۔ مگر ییٚمِس ذاتِ ذوالجلال سٕنٛز ژٕ عبادت کرکھ، یہِ گژھِ محبت کِس بُنیادس پٮ۪ٹھ آسُن۔ ژٕ گژھکھ رۄبس سۭتۍ محبت کرُن اور ذاتِ ذوالجلال کرِ ژےٚ سۭتۍ محبت۔ اوے چھُ گۄڈٕ آیہ کریم آمُت کیٛاہ؟ الحمد للہ رب۔ تمام حمد تٔمِس رب العالمینس، یُس رب العالمین مےٚ ناچیزس سۭتۍ محبت کران چھُ، حالانکہ میٲنۍ حیثیت چھنہٕ کِہیٖنۍ۔ یُس رب مےٚ ناچیزس سۭتۍ محبت کران چھُ، ییٚمِس نہٕ میٲنۍ کانٛہہ ضروٗرت۔ یُس ذاتِ ذوالجلال مےٚ ناچیزس سۭتۍ محبت کران چھُ، ییٚمِس ذاتس کُن بہٕ پرٛٮ۪تھ وقتہٕ محتاج، سُہ نہٕ أکِس لمحس تہِ میون محتاج۔ الحمدللہ رب، یہِ آیہ کریم گژھِ ژےٚ محبت پٲدٕ کرُن۔ بہٕ چھُس رب العالمین سٕنٛدۍ حمد پران۔ علماء چھِ لیکھان، عبادتس اندر گژھِ دوٚیِم عنصر لبنہٕ یُن، سُہ گوٚو باب الرجا، رب سٕنٛز اُمید تھاوٕنۍ، رحمتٕچ اُمید۔ تِکیازِ انسان چھُ بہرحال بشر۔ کائناتس اندر اگر چانہِ یا میانہِ ذریعہٕ کٲنٛسہِ زیادتی گژھان، سُہ چھُ انتقامس پٮ۪ٹھ یِوان، اگر طاقت آسہِ۔ گوٚو، أسۍ چھِ محتاط روزان پننہِ زندگی اندر، کٲنٛسہِ سۭتۍ گوٚژھ نہٕ غلط گژھُن، بالخصوص ییٚمہِ ساتہٕ سُہ طاقتس تہٕ قوتس منٛز آسہِ۔ اس لیے مےٚ چھُ أمِس صاحبِ طاقت، اگر کُنہِ منصبس پٮ۪ٹھ آسہِ، رۄپیہِ وول آسہِ، لوٗکن سۭتۍ تٔمِس وۄتھُن بِہُن آسہِ، بہٕ چھُس پرٛٮ۪تھ وقتہٕ ذہنس اندر، مےٚ گوٚژھ نہٕ أمِس سۭتۍ غلط گژھُن، کیازِ سزا چھُم رٹُن۔ مگر مےٚ چھُ تٔمِس ذاتس سۭتۍ محبت، یُس مےٚ ونان چھُ، "ادعونی استجب لکم۔" اے خطا کار، اگر ژےٚ خطا گوٚمُت چھُے، وَن مےٚ گوٚو خطا۔ رۄب چھُنہٕ انتقام ہٮ۪نہٕ وول کینٛہہ، مگر سُہ چھُ مغفرت کرن وول۔ گوٚو، محبتس اندر گژھِ دوٚیِم اللہ تعالیٰ سٕنٛز اُمید آسٕنۍ۔ عبادتس اندر گژھِ گۄڈٕنیُک چیٖز کیٛاہ ووٚن مےٚ؟ گۄڈٕنیُک چیٖز ووٚن مےٚ کہِ محبت گژھِ عبادتس اندر آسُن۔ دوٚیِم چیٖز، عبادت کران کران گژھِ انسانس رۄب سٕنٛز اُمید آسٕنۍ۔ ترٛیٚیِم چیٖز چھُ الخوف، رۄب سٕنٛدِ ذاتُک خوف دِلس اندر موجزن کرُن۔ گوٚو، ییٚلہِ أسۍ پران چھِ الحمدللہ رب، یہِ آیہ کریم چھُ سانٮ۪ن دِلن اندر رۄب سٕنٛدِ ذاتُک محبت پٲدٕ کران۔ پتہٕ چھِ أسۍ پران الرحمن الرحیم۔ یہِ آیہ کریم چھُ اسہِ رۄب سٕنٛدِ رحمتٕچ اُمید پٲدٕ کران۔ سُہ ہسا چھُ رحمان، سُہ ہسا چھُ رحیم۔ مگر بسا اوقات چھُ سانہِ زندگی اندر یہِ أسۍ لبان چھِ وٕنکٮ۪ن۔ ییٚلہِ انسان گۄناہ کران چھُ، امہِ پتہٕ چھُ پننِس گۄناہس اندر جریح گژھان، دپان، اللہ تعالیٰ چھُ مغفرت کرن وول۔ امیُک معنی گوٚو یہِ، مغفرت چھُ أمِس گۄناہس کُن یِوان، جریح بنان۔ رۄب چھُ ستر کرن وول، یہِ چھُ حقیقت، صحیح چھُ یہِ کتھ۔ مگر یہِ گژھِ انسانس جرأت دیُن گۄنہُک۔ اوے چھُ علماء لیکھان، گۄڈٕ گژھِ چٲنِس عبادتس اندر آسہِ محبت، دوٚیِم گژھِ آسُن اُمید، ترٛیٚیِم گژھِ آسُن رۄب سُنٛد خوف دِلس منٛز۔ کیٛازِ اللہ تعالیٰ چھُ فرماوان، مالک یوم، اے دُنیا زندگی گُزارن والہِ، اکھ دۄہ چھُ یِنہٕ وول، ژےٚ چھُے سٲرسٕے رۄبس برونٛہہ کنہِ حساب دیُن۔ جریح گژھِ نہٕ انسان گژھُن، بالخصوص نوجوانن چھُ یہِ ییٚمہِ آیہ کریٖمُک درس۔ اوے اوٚن یہِ آیہ کریم اللہ تعالیٰ ژوٗرمِس نمبرس پٮ۪ٹھ، تاکہ چٲنِس عبادتس اندر گژھِ گۄڈٕ رۄب سُنٛد محبت اُجاگر۔ سُہ کُس چیٖز کرنایہِ ییٚلہِ ژٕ پران آسکھ الحمد للہ رب العالمین؟ امہِ پتہٕ گژھِ چٲنِس دِلس اندر رۄب سٕنٛز اُمید مضبوٗط گژھٕنۍ۔ سُہ کُس چیٖز کرنٲیی؟ الرحمن الرحیم۔ مگر امہِ پتہٕ گژھی ترٛیٚیِم چیٖز، چٲنِس دِلس اندر گژھِ رۄبہٕ سُنٛد خوف آسُن۔ سُہ چیٖز کُس چھُ؟ سُہ چھُ آیہ کریٖم مالک یوم الدین۔ اللہ تعالیٰ فرماوان، "ورحمتی وسعت کل شیء"۔ رۄب سٕنٛز رحمت چھےٚ وسیع، تتھ برابر چھُنہٕ دُنیاہس اندر کانٛہہ چیٖز۔ مگر اللہ تعالیٰ فرماوان، "واللہ عزیز ذو انتقام"۔ یہِ نہ سا ژٕ وَنکھ کہِ رۄب چھُ رحیٖم، مغفرت کرن وول، رحم کرن وول، اور یہِ عقیٖدٕ واتنٲیہِ گُمرٲہی پٮ۪ٹھ۔ ژٕ ٲسۍ زِ وَنان، رۄب چھُ رحمان، رۄب چھُ رحیٖم، مگر رۄب چھُ قہار تہِ، یعنی ظُلم کرکھ۔ اور سٲنِس معاشرس اندر چھِ واریاہ أتھۍ عقیٖدس پٮ۪ٹھ جری بنیمٕتۍ تہٕ ظُلم کران۔ رُشوت کھٮ۪مو، سوٗد کھٮ۪مو، دھوکہٕ کرو، حرام کھٮ۪مو۔ پتہٕ منٛگو اللہ تعالیٰ ہس لاسٹس، پروردگار سانٮ۪ن گۄنہن کر مغفرت۔ گوٚو أمِس چھُ یہِ کُس چیٖزن؟ ہے، رۄب چھُ رحمان، رۄب چھُ غفور، رۄب چھُ رحیٖم، اور امہِ پتہٕ چھُ أتھۍ عقیٖدس پٮ۪ٹھ یہِ گۄناہ آسان کران۔ مگر یہِ چیٖز چھُ أمِس مٔشِتھ گژھان، رۄب چھُ عزیز ذو انتقام۔ یہِ چھُ أمِس مٔشِتھ گژھان کہِ رۄب چھُ قہار۔ اللہ تعالیٰ فرمان در سورہ غافر، غافر الذنب۔ اللہ، غافر الذنب و قابل التوب۔ اللہ تعالیٰ چھُ گۄناہس مغفرت کران۔ اللہ تعالیٰ چھُ توبن قبولیت بخشن وول، مگر سۭتۍ فرمووُن شدید العقاب تہِ چھُ اتھ آیہِ کریٖمس منٛز۔ سخت سزا دِنہٕ وول تہِ چھُ رۄب۔ اسلیے ییٚلہِ رۄبہٕ سٕنٛز غۄلٲمی دُنیاہس اندر چھے کرٕنۍ، رۄبہٕ سٕنٛز بندگی تہٕ عبادت چھے کرٕنۍ، یِمنٕے ترٛٮ۪ن بُنیادن پٮ۪ٹھ کٔرۍ زِ۔ ییٚلہِ عبادت آسا کران، تتھ اندر ٲسۍ زِ مےٚ چھُ رۄب سٕنٛدِس ذاتس سۭتۍ محبت۔ دوٚیِم چیٖز، مےٚ چھُ رۄبہٕ سٕنٛدِ رحمتٕچ اُمید۔ مگر یہِ تہِ ٲسۍ زِ نظرِ تل تھاوان، رۄب چھُ قہار، عزیز ذو انتقام۔ اوے ٲسۍ بیان کران امام احمد بن حنبل رحمت اللہ۔ یہِ سمجھاو بہٕ تۄہہِ، دپان یُس یہِ زندگی اندر مومنس اتھ چیٖزس اندر اعتدال تہٕ بیلنس پٲدٕ کرٕنۍ چھےٚ، سُہ چھُ رجا تہٕ خوف۔ رۄب سٕنٛز اُمید تہِ آسٕنۍ اور رۄب سُنٛد خوف تہِ ملحوظ نظر تھاوُن۔ یہِ چھُ اکھ جانور، اکھ وُڑوُن جانور، یُس سٲنۍ زندگی چھِ۔ أمِس جانورس چھےٚ بُنیٲدی زٕ پکھٕ آسان وُڑنہٕ خٲطرٕ۔ أمِس یُس تہِ منزل عبوٗر کرُن چھُ، یہِ چھُ وُڑان یِمو دۄیو پکھو سۭتۍ۔ اگر اکھ پکھ أمِس ناکار گژھِ یا ژھیٚنِتھ یی وجوٗد منٛز، اکھ آسہِ موجوٗد، یہِ ہیٚکہِ نہٕ وُڑِتھ کینٛہہ۔ یِہوٚے چھُ مُسلمان سٕنٛز زندگی اندر رۄب سٕنٛز اُمید تہٕ رۄب سُنٛد خوف۔ یِم گژھن دۄنوَے چیٖز موجوٗد روزٕنۍ۔ امام احمد بن حنبل رحمت اللہ علیہ فرماوان، ينبغي أن يكون سائرا إلى الله بين الخوف والرجاء۔ مُسلمانس چھُ مطلوب یہِ، تٔمۍ سٕنٛز سٲرٕے زندگی، یِتھ پٲٹھۍ جانور چھُنہ وُڑان دۄیو پکھو سۭتۍ، یِتھے پٲٹھۍ گژھِ چٲنۍ زندگی بسر گژھٕنۍ رۄب سٕنٛدِس خوفس تہٕ اُمیدس درمیان۔ فأيهما غلب هلك صاحبه۔ اگر عام حالاتن اندر رۄب سٕنٛز اُمید رٔٹٕن، مگر خوف ترٛووُن، یہِ گژھِ ہلاک۔ أمِس سٕنٛدِس وجوٗدس اندر آسہِ خٲلی رۄب چھُ مغفرت کرن وول، رۄب چھُ درگُزر کرن وول، یہِ بنایو جری أمِس بہادُر گۄناہ کرنہٕ خٲطرٕ۔ فإذا غلب الرجاء أدى ذلك إلى الأمن من مكر الله۔ اگر أمِس اُمید ہُنٛد یہِ پلڈٕ بٲری روٗدو، خوف گوٚژھ مٔشِتھ۔ یہِ آسہِ پرٛٮ۪تھ وقتہٕ سمجھان، اللہ تعالیٰ کرِ نہٕ مےٚ عذاب کینٛہہ۔ اللہ تعالیٰ ونان، بہٕ چھُس قہار۔ اللہ تعالیٰ ونان، بہٕ چھُس عزیز ذو انتقام۔ رۄب ونان، مالک یوم۔ یِم آیات کوٚت گٔے چانہِ زندگی منٛز؟ ژٕ ما ونکھ یُتُے یوت رۄب سُنٛد مغفرت، رۄب کرِ رحم؟ یہِ اگر ژےٚ اَکُے پلڈٕ بٲری تھوٚو زندگی اندر، ژٕ گژھکھ امہِ سۭتۍ ہلاک۔ وَإِذَا غَلَبَ الْخَوْفُ أَدَّى ذَلِكَ إِلَى الْقُنُوطِ مِنْ رَحْمَةِ اللَّهِ۔ لیکن اگر کٲنٛسہِ خوف کُے پلڈٕ تھوٚو بٲری، اُمید تھٲوٕن نہٕ، یہِ گوٚو برابر تٔمِس وُڑوٕنِس جانورس اکھ پرٕے ژٹُن۔ ییٚلہِ یہِ دپہِ اللہ تعالیٰ عزیز ذو انتقام، قہار، مگر الرحمن تہٕ الرحیم گوٚژھ مٔشِتھ۔ یہِ ونہِ مالک یوم الدین، الحمدللہ رب العالمین کوٚرُن نظر انداز۔ فرمووُکھ کہِ احمد بن حنبل فرماوان، یہِ واتیو زندگی ہٕنٛدِس تتھ مرحلس پٮ۪ٹھ، ییٚتہِ اللہ تعالیٰ سٕنٛدِ رحمت نِش تہِ گژھِ ہے نا اُمید۔ نعوذ باللہ۔ اللہ تعالیٰ فرماوان، لا تقنطوا من رحمة الله۔ آیہ کریمہ چھُ در سورہ مومنون، رۄب فرماوان، اہل ایمان ہٕنٛدۍ وصف بیان کران۔ اللہ تعالیٰ فرمان، والذین یؤتون ما آتوا وقلوبهم وجلة۔ اہل ایمانن ہُنٛد وصف چھُ در سورہ مومنون، اللہ تعالیٰ آیت نمبر 60۔ رۄب بیان فرماوان، یا رسول اللہ، اہل ایمانن ہٕنٛز علامت ایمان، تِم ییٚلہِ کانٛہہ کٲم کران چھِ، عبادت کران، خٲرات کران، مگر عبادت کٔرِتھ تہِ چھُ تِہنٛدٮ۪ن دِلن اندر خوف موجود آسان۔ سوال پیو حضرت عائشہ صدیقہ رضی اللہ عنہا اتھ آیہ کریمس متعلق۔ فرماونہِ لٔج، أهو الذي يزني ويشرب الخمر ويسرق۔ یا رسول اللہ، یُس یہِ سورہ مومنُک آیت نمبر 60 چھُ، یہِ چھا تٔمِس مُسلمانس، کلمہٕ پرن وٲلِس مُسلمانس متعلق رۄب فرماوان، ییٚمِس ایمانُک دعویٰ تہِ چھُ اور بدکٲری تہِ چھُ آسان، نعوذ باللہ، کران؟ یُس ایمان کلمہٕ پرن وول تہِ آسان، شراب تہِ آسان چٮ۪وان۔ یِتھے پٲٹھۍ کرِ واریاہن اعمالِ بدن ہُنٛد تذکرٕ۔ یہِ چھا سُہ یُس کلمہٕ تہِ پرِ، امہِ پتہٕ آسہِ ظُلم تہِ لوٗکن سۭتۍ کران؟ یہِ چھا سُہ کلمہٕ پرن وول یُس باقین ہٕنٛدۍ حق تلف آسہِ کران؟ فرمان، لا یا بنت صدیق، اے صدیق، میٲنِس دوست سٕنٛز کوٗر۔ یا سبحان اللہ۔ عائشہ فرمو، یا بنت صدیق۔ اللہ اکبر، اللہ اکبر۔ اور بار بار چھِ ونان، تُہنٛدٮ۪ن دِلن اندر کوٗشش کٔرِو، یِم دِل پنٕنۍ کٔرۍزیوکھ منور صحابن ہٕنٛدِ محبت سۭتۍ۔ یوٗت دِلس اندر صحابن ہُنٛد محبت آسیو مضبوٗط، تیوٗت روزیو محبت قرآنِ مجیدس سۭتۍ مضبوٗط۔ یہِ قرآنِ مجید کٔمۍ واتنوو اَسہِ؟ صحابہ۔ فرماس، یا بنت صدیق، لا ولكنه رجل يصوم ويصلي ويتصدق ويخاف ألا يقبل منه۔ دوٚپُس، نہ، سُہ چھُنہٕ گۄناہ کرن وول۔ یتھ آیہ کریمس اندر چھُ تِمن نمازن ہُنٛد تذکرٕ، تِمن خٲرات کرن والٮ۪ن ہُنٛد تذکرٕ، روزدارن ہُنٛد تذکرٕ، یِم رۄب سٕنٛز عبادت کران چھِ، مگر تمہِ پتہٕ چھُ آسان خوف، رۄب کوٚرا قبوٗلیت کِنہٕ نہ۔ یعنی تکبر آسہِ عبادتن ہُنٛد، یعنی تکبر کرکھ صدقاتن تہٕ زکاتن ہُنٛد۔ یہِ چھُ صحابن ہُنٛد حال اوسمُت۔ صحابہ ٲسۍ راتن آسان تہجد پران، صحابہ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم سۭتۍ پنٕنۍ سٲرٕے جٲنی مٲلی زندگی صرف کٔرمٕژ۔ فرماوُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ تِم مسلمان یِم عبادت کرن وٲلۍ آسن اور امہِ پتہٕ تہِ آسٮ۪کھ آسان دِلن اندر خوف، پروردگار گوٚژھ مےٚ قبوٗلٕے کرُن۔ اس لیے چھُ یِم زٕ چیٖز محبت پتہٕ، اکھ گژھِ رۄب سُنٛد خوف تہِ آسُن، بیٚیہِ گژھِ رۄب سٕنٛز اُمید تہِ آسٕنۍ، دۄنوَے چیٖز۔ وۄنۍ یُس آیہ کریمہ آز أسۍ بیٛاکھ تُلو، سُہ چھُ رۄب بیان فرماوان، اهدنا الصراط المستقيم۔ وۄنۍ چھُ یہِ بندٕ سُنٛد حصہٕ، یِتھ پٲٹھۍ اَسہِ گُزشتہٕ جمعہس اندر ووٚن۔ یُس یہِ گۄڈٕنیُک حصہٕ چھُ، سُہ چھُ الحمد للہ رب العالمین، رۄب سُنٛد۔ الرحمن الرحیم، مالک یوم الدین۔ امہِ پتہٕ چھُ ایاک نعبد و ایاک، فرمو محمد رسول اللہ۔ رۄب چھُ فرماوان، یہِ ایاک نعبد و ایاک نستعین چھُ رۄبس تہٕ بندس درمیان۔ امہِ پتہٕ چھِ یِم بُتھِ ترٛےٚ سوال، یِم چھِ بندس متعلق۔ گوٚو بندس چھُ وۄنۍ رۄب سٕنٛدۍ تعریف، رۄب سُنٛد محبت، رۄب سٕنٛز اُمید، رۄب سُنٛد خوف ملحوظ نظر تھٲیِتھ رۄبس منٛگُن۔ رۄبین فرماوان کہِ ژٕ منٛگ سا اهدنا الصراط المستقيم۔ پروردگار، اسہِ ہٲوزِ سیٚز وَتھ۔ اتھ نۄقطس کُن کوٚر مےٚ اوترٕ ذِکر، اشارٕ۔ یہِ ونہِ نہٕ پروردگار مےٚ ہٲوزِ، نہ، اسہِ ہٲوزِ۔ تمیُک معنی گوٚو کہِ اگر ژٕ گرٕ خٲطرٕ چھُکھ نا رٕژر یژھان، یِہوٚے رٕژر ٲسۍ زِ ہمسایس خٲطرٕ یژھان۔ ییٚلہِ ونکھ میٲنِس اولادن، میانٮ۪ن بچن گوٚژھ رۄب ہدایت دیُن، یہِ ٲسۍ زِ محلہٕ کٮ۪ن بچن ہٕنٛدِ خٲطرٕ تہِ منٛگان۔ علماء ونان کہِ اتھ جمع کِس صیغس اندر پروردگار اسہِ ہٲوزِ۔ یہِ چھُ پوٗرٕ اصلاح معاشرُک مسلہٕ وٕنکٮ۪ن مسلمان۔ مسلمان گژھِ نہٕ گرٕ خٲطرٕ یوت محنت کرُن۔ مسلمان گژھِ نہٕ خٲلی پننہِ ذاتہٕ خٲطرٕ دعا منٛگُن۔ کیازِ؟ اگر أسۍ پنُن بچہٕ أمِس کرو بہتر تربیت، لیکن أمِس بچس چھُنہ پگاہ نٮ۪بر نیرُن، محلس اندر چھُنہ بچن سۭتۍ أمِس وۄتھُن بِہُن چھُ سُہ کِنہٕ نہ؟ اگر نہٕ محلٕکۍ بچہٕ ٹھیٖک آسن، یہِ قباحت لارِ میٲنٮ۪ن بچن۔ اس لیے گژھِ نہٕ ونُن مےٚ منٛگ، مےٚ دِ صراط مستقیم، بلکہِ اهدنا، پروردگار، اسہِ ہٲوزِ صراط مستقیم، اسہِ۔ کٔرۍتو یہِ صیغہٕ، وۄنۍ أتھۍ پٮ۪ٹھ کرو بحث تھوڑا۔ یعنی اللہ تعالیٰ کیٛاہ چھُ اَسہِ ہیٚچھناوان؟ نہ، نہ، ذاتُک اصلاحٕے نہٕ کینٛہہ، معاشرُک اصلاح۔ گرُکُے یوت نہٕ، پوٗرٕ علاقُک اصلاح۔ ذٲتی مسلہٕ نہٕ، اُمتُک مسلہٕ۔ تِکیٛازِ ییٚلہِ اُمت سٲرٕے ٹھیٖک آسہِ، تیٚلی چھُکھ ژٕ ٹھیٖک۔ ییٚلہِ گامُک تہٕ محلُک ماحول آسہِ ٹھیٖک، تیٚلی آسہِ چانٮ۪ن اولادن ہٕنٛز تربیت صحیح۔ وَإِلّا گرِ کر ژٕ کۭژاہ تربیت، ژٕ ہٮ۪کان نہٕ پنُن بچہٕ محفوٗظ تھٲیِتھ کینٛہہ۔ أسۍ کتہِ چھِ وۄنۍ اتٮ۪ن؟ سون کردار کیٛاہ چھُ مُسلمانس؟ أسۍ وٕچھو تہٕ مُسلمان، اللہ تعالیٰ تھٲیِن یِمو بٮ۪ماریو نِش محفوٗظ۔ دِلٕچ بٮ۪مارِ چھِ خطرناک بٮ۪مارِ، خطرناک بٮ۪مارِ۔ یہِ بغض کتٮ۪ن چھُ انسانس آسان؟ یہِ چھُ دِلٕچ بٮ۪مٲرۍ۔ حسد کتٮ۪ن چھُس؟ دِلٕچ بٮ۪مٲرۍ۔ تُہۍ وٕچھِو سون مُسلمان کوتاہ چھُ بغض تہٕ حسدٕ سۭتۍ بٔرِتھ۔ تتھ مُسلمٲنی کیٛاہ ونو أسۍ؟ اتھ سورہ فاتحہ پرناون وٲلِس کیٛاہ ونو أسۍ؟ یِہوٚے آسہِ منٛگان اهدنا الصراط المستقیم اور دِلس اندر آسٮ۪س ہمسایہِ سُنٛد ضد تہٕ حسد۔ میون بچہٕ گژھِ محفوٗظ روزُن، باقٕے گژھن دربدر۔ بلکہِ زٲنِتھ مٲنِتھ چھِ أسۍ گایِڈ کران باقین ہٕنٛدٮ۪ن شُرٮ۪ن غلط۔ یہِ چھِ معاشرٕچ تصویٖر وٕنکٮ۪ن۔ اگر یی سانٮ۪ن دِلن اندر چھُ، توکل کوٚت گوٚو تیٚلہِ؟ اگر یی أسۍ گرٕ پتہٕ گرٕ کران چھِ، بوے چھُنہٕ بٲیِس محفوٗظ تھاوان کینٛہہ۔ بوے دپان، بہٕ گژھٕ بوٚڑ آسُن، باقٕے گٔژھِنۍ کیٛاہ گژھِ۔ دُشمنی پٮ۪ٹھ چھُ یِوان۔ حسد کتہِ چھُ انسانس دِلس اندر؟ اوے چھُ قرآن مجید ونان کہِ وَمِن شَرِّ حَاسِدٍ۔ یہِ چھُ دعا ہیٚچھنومُت خالقِ کائناتن محمد رسول اللہ۔ یا رسول صٲب، تُہۍ ٲسۍزیو دعا منٛگان، وَمِن شَرِّ حَاسِدٍ إِذَا حَسَدَ۔ رۄبہٕ، مےٚ بچاو حٲسِد سٕنٛدِ حسدٕ نِش، ییٚلہِ سُہ حسدس پٮ۪ٹھ یِوان۔ دُشمن کرِ دوستس، دوست کرِ دُشمنس۔ یہِ چھُ باسان برادری گٔے ختم، وۄنۍ آو دُشمنی پٮ۪ٹھ۔ بوے چھُ بٲیِس سۭتۍ دُشمنی کران۔ حرام چھُ ہر حالس منٛز۔ ییٚلہِ أسۍ ونان چھِ، اَسہِ چھُ تقدیٖرس پٮ۪ٹھ ایٖمان، الایمان بالقدر خیرہ و شرہ من اللہ تعالی۔ خٲرُک مٲلِک کُس؟ شرُک مٲلِک کُس؟ چون حسد تھاونہٕ سۭتۍ ہیٚکیٛاہ کٲنٛسہِ رحمت چھیٖنِتھ؟ اوے ٲسۍ بعض علماء ونان کہِ اگر ژےٚ سۭتۍ کانٛہہ حسد کران، ییٚلہِ ژےٚ اللہ تعالیٰ عطا کران، یہِ ٲسۍ زِ زانان کہِ مےٚ چھُ رۄبن رحم کوٚرمُت اور یہِ حٲسِد چھُنہٕ پرٛٮ۪تھ وقتہٕ عذابس منٛز تھوٚومُت۔ یعنی اگر کٲنٛسہِ اللہ تعالیٰ رٕژر عطا کوٚرمُت چھُ، میانہِ منٛگنہٕ سۭتۍ گژھِ کٔمِس یا یہِ رٕژر چھیٖنہٕ؟ بنٛدٕ چھا مٲلِک اَمِکۍ؟ مگر اکھ گوٚو چھیٖنہٕ، بیٛاکھ گوٚو أسۍ چھِ کوٗشِش وۄنۍ کران چھیٖننٕچ۔ یہِ تقدیٖرس پٮ۪ٹھ ایٖمان کوٚت گوٚو؟ اہدنا الصراط المستقیم چھُ ہیٚچھناوان ژٕ بن پنُن تہِ اور تمام مومنن ہُنٛد خٲر خواہ۔ ییٚتہِ میٲنۍ اولاد رٕتۍ آسن، تتہِ گژھن محلٕکۍ اولاد تہِ رٕتۍ آسٕنۍ۔ ییٚتہِ مےٚ رۄب گوٚژھ آسٲنی کرُن، تتہِ گوٚژھ میٲنِس مُسلمان بٲیِس تہِ رۄب آسان کرُن۔ ییٚتہِ بہٕ چھُس یژھان میٲنۍ اولاد گژھِ آباد گژھٕنۍ، تتہِ گژھِ معاشرٕکۍ اولاد تہِ آباد گژھٕنۍ۔ مگر ییٚتہِ معاشرس اندر حسد آسہِ، بغض آسہِ، ضد آسہِ، پتہٕ ونو، ہے، مےٚ چھُ رۄب سٕنٛدِس تقدیٖرس پٮ۪ٹھ ایٖمان، یہِ ایٖمان کتہِ چھُ تیٚلہِ؟ بیان ٲسۍ کران محمد رسول اللہ، فرماوان ٲسۍ، لا یزال الناس بخیر۔ حدیث مبارک بوٗزِو۔ فرمووُکھ صحابو، مسلمانہ چھُ توٚتتھ تام برابر خٲرس منٛز۔ ما لم یتحاسدوا، توٚتتھ تام یوٚتتھ تام یِہنٛدٮ۪ن دِلن منٛز حسد آسیو کینٛہہ۔ اَمیُک معنی گوٚو، ییٚلہِ مُسلمان سٕنٛدِس دِلس اندر حسد آسیو، أمِس گژھیو خٲرٕے ختم۔ پتہٕ چھُ آسان یہِ گرِ وٕچھان، یہِ چھُ آسان محروٗم اَکہِ اَکہِ نعمتہٕ نِش گژھان۔ سارے فیسلٹی گرس اندر آسان، مگر راحت آسان ختم گوٚمُت۔ دِلن ہُنٛد چین آسان مۄکلیومُت۔ فرموو محمد رسول اللہ، ایمان انن والیو، ژٕ ہا چھُکھ خٲرس اندر توٚتتھ تام، یوٚتتھ تام ژےٚ حسد منٛز چھُے کِہیٖنۍ۔ یان حسد اوس چٲنِس دِلس اندر، یہِ خٲرٕے مۄکلہِ۔ بیٚیِس حدیث مبارکس اندر فرموو محمد رسول اللہ، انہ سیصیب امتی داء الامم۔ صحابو، مےٚ حض چھُ زبردست اندیش۔ یتھ امتس اندر تہِ گژھِ نہٕ پرٛانٮ۪ن امتن ہٕنٛز بٮ۪مٲرۍ پٲدٕ گژھٕنۍ۔ سُہ بہٕ تٔمۍ سُنٛد کلام بیان فرماوان، ییٚمِس متعلق رۄب بیان فرماوان، وما ينطق عن الهوى، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ ییٚلہِ میون یہِ پیغمبر کتھ چھُ کران، یہِ چھُ میانہِ اذنہٕ کران۔ یہِ چھُ رۄب سُنٛد کلام۔ فرمووُکھ صحابہ، مےٚ چھُ اندیش، یتھ میٲنِس امتس اندر گژھِ نہٕ پرٛانٮ۪ن امتن ہٕنٛز بٮ۪مٲرۍ پٲدٕ گژھٕنۍ۔ صحابہ ؤنِکھ، وما داء الامم یا رسول اللہ؟ اسہِ ؤنۍتو حض تِمن پرٛانٮ۪ن امتن کۄم بٮ۪مارِ آسہٕ؟ پتہٕ کوٚرُکھ واریاہن بٮ۪مارِ ہُنٛد تذکر، تِمن منٛز فرمووُکھ، التنافس فی الدنیا۔ لُکھ آسن دپان، آ، بوے روٗزِن پتھ، بہٕ گوٚژھُس برونٛٹھ پکُن۔ اکھ گوٚو نا سٲری کٔرِن ترقی، سٲری ٲسِن آباد، بوے تہِ ٲسِن آباد، ہمساے تہٕ رشتہٕ دار تہِ ٲسِن آباد۔ نہ، بہٕ گژھٕ آباد آسُن، باقٕے گژھن سٲری غٲر آباد آسٕنۍ۔ التنافس فی الدنیا والتکاثر۔ بیٛاکھ بٮ۪مٲرۍ کیٛاہ فرمووُکھ؟ لوٗکھ آسن بس ڈیر گژھن جمع گژھٕنۍ، بینک بیلنس گژھِ آسُن، تجارت گژھِ بڑُن، پتہٕ اتھ اندر راحت ٲسۍتن، آرام ٲسۍتن یا مت ٲسۍتن۔ فرمووُکھ والتباعد، بیٚیہِ آسان لوٗکھ کران لوٗکن نِش دوٗرٮ۪ر اختیار۔ یہِ چھُ زبردست لفظ۔ فرمووُکھ اکھ آسیو، لُکھ آسن دپان بہٕ گوٚژھُس برونٛٹھ پکُن، باقٕے گژھِ پتھ روزُن۔ تکاثر گژھِ پٲدٕ۔ ییٚلہِ انسانس اللہ تعالیٰ عطا کرِ نا، اتھ منٛز گژھِ بٔڑ رحمت آسٕنۍ، اَتھ گژھِ اکھ أکِس بکار لگٕنۍ کہِ مےٚ چھُ اللہ تعالیٰ عطا کوٚرمُت، ہمسایس تہِ چھُ اللہ تعالیٰ ہن پننہِ نصیٖب عطا کوٚرمُت۔ مگر فرمووُکھ کہِ پرٛانٮ۪ن اُمتن ٲسٕو اکھ بٮ۪مٲرۍ، تِم ٲسۍ اکھ أکِس نِش دوٗر روزان۔ تی چھا سانہِ سوسایٹی منٛز؟ ہمساے چھُنہٕ ہمسایس زانان۔ رفاقت شفقت چھنہٕ کتھٕے۔ یۄس یہِ سانٮ۪ن نین یِمن کالنین ہٕنٛز زندگی چھِ وبال بنیمٕژ۔ معرفت چھنہٕ اکھ أکِس۔ شفقت کتہِ آسہِ؟ سرینگرس اندر چھُ اکھ واقعہ گوٚمُت۔ قریب اگر ییٚتہِ پٮ۪ٹھ انسان گاڑِ پٮ۪ٹھ گژھِ، 10 منٹ تہِ لگنس۔ أکِس کالنی اندر گُزریو اکھ شخص اکھ۔ امہِ پتہٕ اوٚنُکھ فون وون کٔرِکھ، ییٚتہِ چھنہٕ خبرٕے آسان توٚتام بسان کتہِ چھُ۔ پتہٕ چھِ مرنہٕ وِزِ رشتہٕ دار تہِ پٮ۪وان ژھانٛڈٕنۍ۔ اور امہِ پتہٕ آیہِ، امہِ پتہٕ لوگُکھ غسلہٕ خٲطرٕ آب وٕشناوُن۔ مکانس دیوارس سایڈٕ دوٚیِم اورٕ آو ہمساے، یُس بیٚیہِ طرفہٕ بسان اوس، منٛزٕ اوس خٲلی دیوار۔ دوٚپُکھ، "ہے، تُہۍ کیٛازِ چھِو اَسہِ ڈسٹرب ییٚتہِ کران؟ شخص چھُ أنٛدرٕ کنہِ میت بِہِتھ۔" ہمسایس کۭژاہ رفاقت گٔژھ آسٕنۍ، شفقت گٔژھ آسٕنۍ، أمِس کوٗتاہ احساس گوٚژھ آسُن۔ کم سے کم یُتُے آسہِ اَسہِ احساس، پگاہ چھُ مےٚ تہِ مرُن۔ دَپ، نہ، کِتھ پٲٹھۍ چھِ ڈسٹرب کران، اَسہِ چھُ دُہ اندر اژان۔ اگر تۄہہِ أمِس میتس آب چھُو وٕشناوُن، یہِ گوٚو بیٚیہِ طرفہٕ وٕشناوُن۔ یہِ نیرِ أمِس پگاہ جنازس، یہِ ژھانٛڈِ أمۍ سُنٛد خٲر۔ فرموو محمد رسول اللہ، فرموو، بیٚیہِ آسن لوٗکھ اکھ أکِس دوٗرِ اختیار، ہے، مےٚ کیٛاہ وۄنۍ ضروٗرت؟ ہا، عٲشی زندگی، یہِ چھا بُنیٲدی نحوست زندگی؟ ییٚتہِ نہٕ ہمسایہِ سُنٛد حق آسہِ، ییٚتہِ نہٕ ہمسایس سۭتۍ سلام آسہِ۔ فرمووُکھ، اکھ آسہِ التنافس فی الدنیا، یہِ گٔے پرٛانٮ۪ن اُمتن ہٕنٛز بٮ۪مارِ۔ صحابہ، مےٚ چھُ اندیشہِ تۄہہِ تہِ گژھِ یہِ بٮ۪مارِ یتھ مِلتس منٛز پٲدٕ گژھٕنۍ۔ دوٚیِم فرمووُکھ التکاثر، پتہٕ فرمووُکھ التباعد، فرمووُکھ کہِ والتحاسد۔ پرٛانٮ۪ن اُمتن ہٕنٛز بجو بٮ۪ماریو منٛز اوس حسد۔ مےٚ چھُ اندیشہِ تۄہہِ تہِ گٔژھ یِہے بٮ۪مٲرۍ پٲدٕ گژھٕنۍ۔ ٲخری چھےٚ پَتہٕ لفظ کیٛاہ فرمووُکھ؟ فرمووُکھ والبغی۔ پتہٕ گژھِ معاشرس اندر بغاوت پٲدٕ۔ کانٛہہ کرِ نہٕ کٲنٛسہِ ہُنٛد احترام۔ یہِ چھا لۄکٕٹ کہِ بغاوت کہِ أکِس شخصہٕ سٕنٛدِ خٲطرٕ چھُ غسلہٕ خٲطرٕ آب وٕشناونہٕ یِوان، بیٛاکھ چھُ وَنان، ہے، مےٚ چھےٚ ڈسٹرب، مےٚ چھُ دُہ اندر اژان، بیٚیہِ طرفہٕ وٕشنٲیِو۔ اَمہِ کھۄتہٕ بغاوت کیٛاہ آسہِ یَتھ مِلتس منٛز؟ احساس کتہِ روزِ اَسہِ؟ امہِ پتہٕ فرموو محمد رسول اللہ، فرموو، ییٚلہِ پتہٕ حسد تہِ پٲدٕ گژھِ، بغاوت تہِ پٲدٕ گژھِ، ثم الحرب، پتہٕ آسن مسلمان اکھ أکِس قتل کران۔ اتھ پٮ۪ٹھ واتہِ نوبت۔ ژےٚ ییٚلہِ منٛگان آسکھ، خٲر ٲسۍ زِ نہٕ پننہِ خٲطرٕ منٛگان، پننہِ اہل و عیال خٲطرے یوت منٛگان۔ یہِ قرآنِ مجیدُک یہِ اسلوب گژھِ ژےٚ ہیٚچھناوُن۔ ییٚلہِ رۄب ونان کہِ یا رسول اللہ، اوٚتتھ تام ٲسۍ یِم ترٛےٚ آیے کرے میانہِ خٲطرٕ، مٔنٛزِم آیے کرے مےٚ تہٕ بندس درمیان، وۄنۍ یِم ٲخری آیات چھِ، یِم چھِ بندس پنٕنۍ۔ کٔرِن سوال۔ پرٛژھن ضروٗرت کیٛاہ چھس، کٔرِن مُطالبہٕ۔ مگر کرِ کِتھ پٲٹھۍ؟ یہِ نہٕ رۄبہٕ مےٚ کر عطا، مےٚ کر رحم، نہ۔ یہِ منٛگِن جمعُک صیغہٕ، اہدنا الصراط، پروردگار اسہِ ہاو۔ اَکُے نہٕ، گرے یوت نہٕ، معاشرٕ مکمل، اسلٲمی اخوت، سوسایٹی، معاشرٕ مکمل۔ قرآن مجیدن چھُ یہِ ہدایت کوٚرمُت ژۄن معنین منٛز استعمال۔ بیٚیہِ چھِ ونان اہدنا، پروردگار اسہِ ہاو، اسہِ کر ہدایت۔ قرآن مجیدن چھُ ژۄن معنین اندر ہدایتُک لفظ تہٕ یہِ ورب استعمال کوٚرمُت۔ یہِ آسہِ نَیہِ خطبُک انشاءاللہ موضوع۔ اللہ تعالیٰ چھِ منٛگان پروردگارس کر فہم قرآن عطا، فہم سنت کر عطا۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔